السلام علیکم ورحمۃ اللہ۔ آز چھِ أسۍ پنٛنٮ۪ن ویٖوَرسَن خٲطرٕ نٔو ڈٲلۍ اَکھ أنۍمٕژ۔ آز چھُس بہٕ آمُت شاہ ولی صٲبنہِ زیارتہِ پٮ۪ٹھ۔ شاہ ولی صٲبٕنۍ زیارت چھِ ڈِسٹرٛکٹ کۄپوٲرِس منٛز تہٕ درٛوگمُلۍ ایریاہَس منٛز۔ درٛوگمُلۍ پٮ۪ٹھ 1 کِلوٗمیٖٹر دوٗر چھِ أمۍ سٕنٛز زیارت، یَتھ ناو چھُ محلَس تہِ شاہ ولی صٲبُن۔ شاہ ولی صٲبٕنۍ معجزات ہاوو أسۍ آز۔ ویٖڈیو کٔرۍزیو نہٕ سِکِپ کینٛہہ، ویٖڈیو وٕچھزیو پوٗرٕ۔ اگر سانہِ چینلہِ پٮ۪ٹھ نٔوۍ چھِو تہٕ چینل کٔرۍزیو سبسکرایب۔ اگر پیجَس پٮ۪ٹھ چھُ، پیج کٔرۍزیو فالو ضروٗری، کیٛازِکہِ یِم تہِ سانٮ۪ن بُزرگانِ دیٖنَس سۭتۍ محبت آسَن کران، تِم کرن یَتھ پیجَس ضروٗری فالو، تاکہِ سٲری وٕچھن سانٮ۪ن بُزرگانِ دیٖنَن ہٕنٛز معجزات کیٛاہ کیٛاہ چھِ، یِمو کیٛاہ چھُ پنٛنہِ زِندگی منٛز کوٚرمُت، کیٛازِ سانہِ پِروارِ منٛز چھِ یِم بُزرگانِ دیٖنَن ہٕنٛز شان اَسہِ پٮ۪ٹھ۔ یہِ گوٚو أمۍ سُنٛد روضہ شریٖف أنٛدرٕ کَنٮ۪تھ، تہٕ کٔرۍتو أمۍ سٕنٛز زیارت تُہۍ۔ تہٕ یہِ گوٚو أنٛدرٕ کَنٮ۪تھ أمۍ سُنٛد روضہٕ۔ وٕچھِو تُہۍ، شاہ ولی صٲبُن روضہٕ۔ تُل سٹینڈ تھوٚد۔ چھان چھُ، یہِ چھُ چھان ییٚمۍ یہِ بَنومُت چھُ، کِنہٕ نہ؟ أمِس چھُ پَتہٕ گُزریمُت۔ یُس تُہۍ ییٚمہِ اَندٕ یہِ قبرِ شریٖف وٕچھان چھُو، دَپان یُس یہِ زیارت یُس چھِ شاہ ولی صٲبٕنۍ، یہِ زیارت چھِ أمی بَنٲومٕژ۔ اَمہِ پَتہٕ چھُ یہِ بۄن آمُت لاینہٕ، یہِ چھُ گُزریومُت أتی، تہٕ أمۍ سُنٛد قبرِ شریٖف تہِ چھُ ییٚمہِ اَندٕ أتی بَنومُت۔ تہٕ یہِ گٔے أمۍ سٕنٛز قبر۔ یَتھ ییٚمۍ یہِ بَنوو، تَمہِ دۄہ ییٚمۍ بَنومُت چھُ یہِ۔ کَتھ چھَنہ، یہِ گژھِ نہ، کَتھِ منٛز گژھِ نہ پَتہٕ۔ یہِ کیٛاہ مطلب چھُ، یہِ ژٕ اوسُکھ وَنان یِتھ پٲٹھۍ؟ اگر یہِ کَڑُن حظ، پَتہٕ چھِ صفٲیی وفٲیی کران اَتھ اَندَر۔ اچھا، اچھا۔ پَتہٕ چھِ یہِ قُلُف کَڑان اَتھ نٮ۪بَر، پَتہٕ چھِ کَڑان صفٲیی۔ ژٕ اوسُکھ أمِس وَنان۔ سانہِ یَتھ پِروارِ منٛز کُنہِ تہِ جایہِ ییٚتہِ تہِ زیارتہِ شریٖف چھِ، بُزرگانِ دیٖن چھِ، تِمو چھَنہٕ پنٛنِس عبادت گاہَس منٛز کانٛہہ تہِ کٔمی تھٲومٕژ۔ تِم ٲسۍ پَنٕنۍ عبادت ہر وقتہٕ کران۔ سۭتۍ سۭتۍ اوس تِمَن لۄکُٹ مسجد شریٖف تہِ، چاہے کٲنٛسہِ لۄکُٹ اوس، بوٚڑ اوس، تہٕ مسجد شریٖف اوس سۭتۍ سۭتۍ تھوٚومُت۔ مگر شاہ ولی صٲبنِس روضس سۭتۍ چھِ بوٚڑ بار اکھ جامع مسجد شریٖف۔ اَمیُک یہِ حٲلیو ہاوو أسۍ تۄہہِ اَمیُک أنٛدرٕ۔ تُہۍ وٕچھِو یہِ کوٗتاہ خوٗبصوٗرت أنٛدرٕ کَنٮ۪تھ چھُ بَنومُت ییٚتہِ کیو لُکو۔ اللہ تعالیٰ تھٲیِن یِمَن تہِ وارٕ کار، یِمو یَتھ لول بوٚر، یَتھ مسجد شریٖفَس تہِ، یَتھ زیارت شریٖفَس تہِ۔ اللہ تعالیٰ بٔرِن تِہِنٛدٮ۪ن گَرَن تہِ لول۔ تہٕ او، یہِ چھُنہ؟ یُس یہِ تُہۍ ناگ مےٚ خوٗبصوٗرت برٛونٛٹھ کَنہِ وٕچھان چھُو، یہِ ناگ تہِ چھُ أمسٕے بُزرگانِ دیٖن سُنٛد یَتٕتھۍ، أمی بَنومُت یَتٕتھۍ یہِ ناگ، یَتٕتھۍ چھُ اوسمُت یہِ ترٛیش ویش چٮ۪وان۔ تہٕ اَمہِ باوجوٗد تۄہہِ یِیو نہٕ وٕنکیٚنَس اَسہِ کینٛہہ، تہٕ یِتھ پٲٹھۍ چھُ أسۍ زوٗم کٔرِتھ تہٕ ہاوو تۄہہِ بہٕ، مگر چھَنہٕ اَتھِ یَتٕتھۍ یِوان یِتھ پٲٹھۍ کینٛہہ۔ مگر ہُہ کہِ اَتھ چھِ گاڈٕ نَژان مٔنٛزۍ سٲرسٕے۔ یِم گاڈٕ کِژھ چھِ، یہِ تہِ وَنہٕ بہٕ تۄہہِ۔ نیٚبرٕ کَنٮ۪تھ چھِ تِمَن دۄہَن آسمٕژ زٔنۍ اَکھ گاڈٕ کٕنان، یُس گاڈٕ واجِنۍ چھِ وَنان۔ سُہ چھُ ٲسمٕژ ہۄکھٕ گاڈٕ کٕنان، ہۄکھنٲیِتھ گاڈٕ اَتٮ۪تھ نیٚبرٕ کَنہِ۔ پَتہٕ ییٚمہِ ساتہٕ یہِ شاہ ولی صٲب چھُ اَپٲرۍ درٛامُت، أمۍ چھِ أمِس اَکھ بُک، گاڈٕ بُک ہیوٚتمُت ہۄکھنٲیِتھ۔ تِمَے چھِ لگایمَژ تِم یَتھ ناگَس منٛز، تِمَے گاڈٕ چھِ وٕنکیٚنَس یِم یَتھ منٛز نَژان۔ یِمَے معجزات چھِ آسان یِمَن بُزرگانِ دیٖنَن ہٕنٛدۍ۔ یِمَن پَزِ اَسہِ لول محبت ہر وقتہٕ کَرُن، کَران تہِ چھِ اِنشاءاللہ۔ یِم تہِ سٲنۍ یَتھ ویٖڈیوَس منٛز وٕچھَن وٲلۍ ٲسۍ، اللہ تعالیٰ تھٲیِن تِمَن تہِ صحت سلامت، اَسہِ تہِ تھٲیِن، تہٕ باقٕے دِیِو اِجازت۔ بہٕ کھوٚتُس نا اَکہِ چرکہٕ یور۔ مطلب گاڈٕ کیٛاہ؟ ژٕ چھُکھ نا وَنان ہۄ گاڈٕ کیٛاہ تام؟ ہۄ گاڈٕ چھِنہ آسان ریڈیَن پٮ۪ٹھ، چھےٚ وٕچھمُت ژےٚ ہۄ گاڈٕ کٕنہِ؟